کمپیری بچو آز پرو أسۍ فُڈ ویب فُڈ چین وٕچھ اَسہِ فُڈ ویب ویب چھِ أسۍ وَنان جال فُڈُک جال فُڈ ویب کیٛاہ چھُ یہِ چھُ نیٹؤرٕک آسان فُڈ چینہِ ہُنٛد یُس ایٖکو سِسٹَمَس منٛز آپریٹ کَران چھِ ایٖکو سِسٹَمَس منٛز چھِ آسان تہٕ چوٗنٛکہِ یہِ چھِ گژھان واریاہَن لیولَن پٮ۪ٹھ کَنٮ۪کٹ ٹرٛافِک لیول واریاہ ٹرٛافِک لیولَن پٮ۪ٹھ چھِ یہِ کَنٮ۪کٹ گژھان یَتھ منٛز یہِ مُختلِف قٕسمٕکۍ واریاہ فیٖڈِنٛگ کَنٮ۪کشَنٕز بَناوان چھُ ڈِفرَنٛٹ آرگنِزمٕز درمیان تہٕ فُڈ ویب وَنو أسۍ فُڈ ویب اِز اےٚ نیٹؤرٕک آف فُڈ چینٕز اِٹ اِز اَ نیٹ ؤرٕک آف فُڈ چینٕز فُڈ ویب ہَسا چھُ نیٹؤرٕک کَمیُک فُڈ چینَن ہُنٛد فُڈ ویب چھُ نیٹؤرٕک فُڈ چینَن ہُنٛد دیٖز آپریٹ اِن ایٖکو سِسٹَم آپریٹِنٛگ اِن این ایٖکو سِسٹَم یِم کَتھ منٛز چھِ آپریٹ کَران ایٖکو سِسٹَمَس منٛز ٹھیٖک چھا گوٚو أکِس فُڈ ویب یُس فُڈ ویب آسان اَتھ منٛز چھِ ڈِفرَنٛٹ فُڈ چینٕز تیٚلہِ آسان واریاہ گوٚو نیٹؤرٕک آف فُڈ چینٕز گوٚو واریاہ فُڈ چینٕز چھِ اِنٹَر کَنٮ۪کٹِڈ آسان یِم بَناوان چھِ فُڈ ویب فار اٮ۪کزامپٕل اگر أسۍ وٕچھو ٹایگَر چھُ یا لایَن چھُ ٹھیٖک چھا یورٕ چھِ فار اٮ۪کزامپٕل وُلف یِم تمہِ پَتہٕ چھُ جیکال یِتھَے پٲٹھۍ چھُ ریبِٹ تہٕ ریبِٹ چھِ کھٮ۪وان وِجِٹیشَن ٹھیٖک چھا یہِ چھِ ییٚتہِ پٮ۪ٹھ یورٕ تہِ اَکھ سٹرٛیٹ فُڈ چین مگر یورٕ اگر أسۍ وٕچھو ریبٹَس یورٕ ہیٚکہِ کھے أمِس فاکٕس تہِ ٹھیٖک چھا فاکسَس ہیٚکہِ کھٮ۪تھ لایَن یا ٹایگَر ٹھیٖک چھا یورٕ ہیٚکہِ وِجِٹیشنَس ماوُس تہِ کھٮ۪تھ ٹھیٖک چھا ماوُس چھُ یورٕ فاکٕس یا ماوسَس چھُ یورٕ وایلڈٕ کیٹَس ہیٚکہِ لایِن کھٮ۪تھ ٹھیٖک چھا یا وایلڈٕ کیٹَس ہیٚکہِ وُلف تہِ کھٮ۪تھ یورٕ چھُ وِجِٹیشنَس ہیٚکہِ یورٕ ڈِیَر کھٮ۪تھ روس کَٹ ڈِیَر ہیٚکہِ جیکال تہِ کھٮ۪تھ یا ڈِیَر ہیٚکہِ وُلف تہِ کھٮ۪تھ یا ڈِیَر ہیٚکہِ ٹایگَر تہِ کھٮ۪تھ تُہۍ اگر ییٚتَس وٕچھِو ییٚتہِ چھِ اَکھ نیٹؤرٕک بَنان یہِ جال اَکھ بَنان مُختلِف فُڈ چینَن ہُنٛد ییٚتٮ۪ن وٕچھ اَسہِ گۄڈنٮ۪تھٕے چھِ پرٛوڈوٗسَر وِجِٹیشَن پرٛوڈوٗسَرَس پَتہٕ ریبِڈ کھٮ۪وان تمہِ پَتہٕ کارنِوور یِتھَے پٲٹھۍ یِم چھِ سٲری کارنِوور پرٛایمری سٮ۪کَنڈری ٹٔرشری کارنِوورٕس ییٚتہِ وٕچھ اَسہِ وِجِٹیشَن یَپٲرۍ بیٛاکھ اَکھ جانوَر کھٮ۪تھ سَپوز ماوُس یا ڈِیَر ڈِیَرَس ہیٚکہِ یِمو منٛز بیٛاکھ اَکھ کھٮ۪تھ یِم چھِ یِم فُڈ چینہِ ہِنٛدۍ کَمپونَنٛٹ مگر یِم چھِ اِنٹَر کَنٮ۪کٹِڈ اِنٹَر مِکٕس ڈِفرَنٛٹ فُڈ چینٕز چھِ نٮ۪ٹؤرٕک بَناوان اَکھ جال بَناوان یُس اَکھ فُڈ ویب چھُ ٹھیٖک چھا فُڈ ویبُک فٲیدٕ کیٛاہ چھِ اَمہِ سۭتۍ چھِنہٕ سٹارویشَن گژھان اِٹ پِرٛوٮ۪نٛٹَس سٹارویشَن ییٚمہِ سۭتۍ گژھِ نہٕ سٹارویشَن اگر أکِس فُڈ چینہِ منٛز میلہِ نہٕ أکِس فار اٮ۪کزامپٕل یَتھ فُڈ چینہِ منٛز چھِنہٕ میلان أکِس جانوَرَس فُڈ کینٛہہ مگر سٮ۪کَنٛڈ منٛز ہیٚکہِ سُہ پَنُن فُڈ حٲصِل کانٛہہ تہِ پاپلیشَن چھِنہٕ دِوان یہِ سٹارو گژھنہٕ کِہیٖنۍ تہٕ اَمہِ سۭتۍ چھِ بیٚیہِ گژھان یہِ چھِ سٹیبلِٹی اَمہِ سۭتۍ چھِ بیٚیہِ روزان سٹیبلِٹی چھِ روزان ایٖکو سِسٹَمَس منٛز ایٖکو سِسٹَم چھِ سٹیبٕل روزان اِنٹَر کَنٮ۪کٹِڈ ییٚلہِ آسہِ اِنٹَر ڈِپٮ۪نٛڈَنٛٹ ٹھیٖک چھا گوٚو فُڈ چینُک چھُ فٲیدٕ سٹارویشَن پِرٛوٮ۪نٛٹ کَرٕنۍ سٹیبلِٹی کَرٕنۍ یا اوٚوَر پاپلیشَن چھُ سُہ چیٚک کَرٕنۍ چیٚکِنٛگ اوٚوَر پاپلیشَن فُڈ ویب تہِ چھِ اَکھ اِمپاٹَنٛٹ کَمپونَنٛٹ آف ایٖکو